مٲلِس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹۍمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز۔ برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتکی بسِندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚرہَس کھَش۔ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَل، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس اَتھِ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُتھ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہِ چھِ پگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ نیٚہِو نفر تہِ اَسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، تِکیٛازِ سٲنۍ بَچہِ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، باب کر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدے یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کُٹھِس۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ اَہَن حظ، ترٛایے مےٚ۔ اچھا، صُبحٕچ لَٹہِ۔ اَہَن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ یہِ شاخ ہٮ۪تھ۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ کُٹھِس۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ، وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اَہَن حظ، آ، أمِس چھَنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ اَکھ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ، پَتہٕ 5-10 شیٚے دۄہ سُدھرَن، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ تہِ۔ اچھا۔ تَتھ حظ مٔنٛگۍ معٲفی، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس حظ چھُ لال پھاٹُن کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 17 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، نہ، تھاو وۄنۍ لیڈیٖز۔ لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتنَس کِس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتنَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪تھ؟ أسۍ چھِ وَنان، اَسہِ حظ دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیٚزا بوٚنۍ۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رَکھاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران، خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگاوہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگاوان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنِو گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ بیٛاکھ۔ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمِسٕے أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِنٛدگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتہِ کی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛکہِ سۭتۍ۔ شرٛکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَلہٕ، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُتھ ییٚتنَس۔ سکوٗل چھُ بِلکُل ییٚتنَس۔ سکوٗل چھُ اَسہِ ییٚتنَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ مےٚ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ خرچ۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ اَسہِ گوٚژھ اِنصاف میلُن اَتہِ۔ پروردگارا رحم۔ تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رۄخایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ بابتھٕر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کُٹھِس نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایو مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ یہِ 6:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنہٕ، سُہ حظ روٚٹ مےٚ ہُتہِ۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ پُلیٖس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھَنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنہِ سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ، پَتہٕ 5 لَچھ حظ اوس سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ۔ اچھا۔ تَتھ حظ وۄنۍ معٲفی کٔر، مطلب، اَتہِ ٲس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس ساتہٕ لال پھاٹُن کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھُ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگارا۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، نہ، تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ پٮ۪ٹھ دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزہ بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄخاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران، خان صٲبَن، SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو۔ ؤنِو اَکہِ اَکہِ۔ خان صٲبُن، ایس ایچ اوَس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھےٚ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران ایس ایچ او صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگان ہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ یِہُس کَرُن بیٛاکھ۔ پَرُس اَکھ، یِہُس اَکھ۔ پگاہ یَتھ کھۄر عیالَس منٛز پَتہٕ یِہوٚے کھَش۔ اَسہِ یہِ اَمہِ ساتہٕ آز اوس اَسہِ پٮ۪ٹھ یِمن کورٮ۪ن ہُنٛد عزت گژھِ۔ عزت گژھِ اِنسانٕے۔ چلو، شُکریہ۔ اَسہِ چھُ یوٗت نہٕ تیوٗت۔ ژٕ اوسُکھ رۄپیہِ 10 أمِسٕے، أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن، ایس ایچ او صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر۔ یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹۍمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز۔ برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتکی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اَکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پَتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَلہٕ، اَکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اَکھ روٚٹوُن؟ آ، اَکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران، یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُتھ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ نیٚہِو نفر تہِ اَسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، ایس ایچ او صٲبَس، ڈی ایس پی صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کھُسُر۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایو مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ یہِ 6:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ ہُتہِ نَس۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپورٹ دیُت اَسہِ پُلیٖس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یَژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس۔ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خدایا رحم، خدایا رحم۔ اَمہِ برٛونٛہہ تہِ اَکھ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ، پَتہٕ 5 لَچھ حظ اوس سُدران، وۄنۍ نہ سُدرے نہٕ یِم کِہیٖنۍ تہِ۔ اچھا۔ تَمہِ ساتہٕ حظ مٔنٛگۍ معٲفی، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، آز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خدایا رحم، خدایا رحم، کۭژاہ دٔریٖندگی چھِ۔ یِمَے دٔریٖندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتنَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتنَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔریٖندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھُ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتنَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتنَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ خدایا۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتنَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتنَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتنَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت چھِ گژھِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزٕ بوٚنۍ۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رَکھَے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHO چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگاوہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ تِمن یِہُس بیٛاکھ، یِہُس اکھ، یِہُس اکھ۔ پگاہ یَتھ کورِ عیالَس منٛز پَتہٕ یِہوٚے کھَش۔ اَسہِ یہِ اِنصاف آز اوس اَسہِ پٮ۪ٹھ یِمن کورٮ۪ن ہُنٛد عزت گژھِ۔ عزت گژھِ اِنسانَس۔ چلو، شُکریہ۔ اَسہِ چھُ یوٗت نہٕ تیوٗت۔ سُہ اوس کوٚت رۄپیہِ 10 أمِس أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ۔ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ بَچہٕ۔ نہ، بَچہٕ چھِ گژھان راتھ سکوٗل۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمٮ۪نٛٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِنٛدگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کَران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمَن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کَر گوٚو یہِ واقعہ، کَر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جِناب، تُہۍ چھِو ییٚتہِ کی بسِندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گَرِ تھَپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اَکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛکہِ سۭتۍ۔ شرٛکہِ سۭتۍ کوٚرہَس کھَش۔ بِلکُل، شرٛکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپَس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پَتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَل، اَکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اَکھ روٚٹوُن؟ آ، اَکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمٮ۪نٛٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اَکیلا چھُ بیٚیہِ مےٚ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مَرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، وسیٖم بابتھر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، تٔمِس کوٚر کُٹھِس نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ اَہَن حظ، ترٛایے مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اَہَن حظ، آ، اَکھ ہا ژوٚل یَپٲرۍ 6:30۔ اچھا۔ تہٕ بیٛاکھ ہا ژوٚل بۄنہٕ، سُہ حظ روٚٹ مےٚ ہُتہِ نِش۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپورٹ دیُت اَسہِ پُلیٖس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ کیٛاہ وٕچھ پَگاہ بَچَس کھَش کَران؟ بِلکُل، بِلکُل، یہِ دٔرِنٛدگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پَگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اَہَن حظ، آ، أمِس چھُنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنہِ ٲس حظ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5 لَچھ حظ اوس سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ۔ اچھا۔ تَتھ حظ مٔنٛگۍ معٲفی، مطلب، تَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِنٛدگی چھِ۔ یِمَے دٔرِنٛدٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مَرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِنٛدگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتِل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھُ اَسہِ سکوٗل، خۄدا رٔچھِن، پَگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پَگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھ ہے روڈ چھِ ییٚتہِ نَسَن۔ اَسہِ چھُ سکوٗل ییٚتٮ۪ن، اَمہِ برونٛٹھ چھُ بَچہِ تہِ گژھان سکوٗل۔ بہٕ چھُس لگاوان بَچہِ۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ بہٕ اوسُس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَسُن۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شیئر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَسَن وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ کٲنٛسہِ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ہاے۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ وَنہِ حظ پنٛنٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت چھِ گژھِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ پٮ۪ٹھ دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزہ بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہِ گژھان رَکھَے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ ہمسایَن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ ہمسایَن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگان ہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمِسٕے أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ۔ نہ، بَچہِ حظ چھِ گژھان رَٹھ سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شیئر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ، ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹۍمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز۔ برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتکی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚرہَس کھَش۔ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَل، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، پَتہٕ شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس اَتھِ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُتھ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہِ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ مےٚ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہِ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رۄخایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کُٹھِس۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایے مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اکھ حظ ژوٚل یَپٲرۍ یہِ ٹاٹھ ہٮ۪تھ۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ ہُتہِ۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپورٹ دیُت اَسہِ پُلیٖس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یَژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پَگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پَگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھَنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس سُہ زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنہِ سۭتۍ نیرمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5 لَچھ حظ اوس سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ تہِ۔ اچھا۔ تَتھ حظ مٔنٛگۍ معٲفی، مطلب، تَتہِ اوس نہٕ زِٹھے وِٹھیو، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، آز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگار۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ بس حظ سر، أمۍ سٕنٛدِ پٮ۪ٹھ حظ گژھِ اِنصاف گژھُن۔ أمۍ حظ ترٛوو گُر گاسہٕ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ۔ ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف۔ أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ۔ أمِس حظ چھِ ژور کورِ۔ یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪تھ؟ أسۍ چھِ وَنان، اَسہِ پٮ۪ٹھ دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزٕ بوٚنۍ۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رَکھَے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکٮ۪س أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران، خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکٮ۪س اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکٮ۪س۔ راتس حظ لگاوہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگاوان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ تِمن کُن یِتھ۔ بیٛاکھ پَرُس اکھ، دۄہس اکھ۔ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمۍ سٕے أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ۔ نہ، بَچہٕ حظ چھِ گژھان رَکھَے سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتکی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَلہٕ، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اَکیلا چھُ بیٚیہِ نیٚہِو نفر تہِ اَسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رۄخایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسۍمٕتۍ أمِس کھَش کران۔ یِمو چھُ وُچھمُت ییٚتہِ نَس واریاہ نفر چھِ ییٚتہِ، زَنہِ مَرٕد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، تٔمِس کوٚر کُکُر نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ اَہَن حظ، ترٛایے مےٚ۔ اچھا، صُبحٕچ لَٹہِ۔ اَہَن حظ، آ، اَکھ ہا ژوٚل یَپٲرۍ 650۔ اچھا۔ تہٕ بیٛاکھ ہا ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ پُلیٖسَن۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ پُلیٖسَس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پَگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پَگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اَہَن حظ، آ، أمِس ٲس پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنہِ سۭتۍ نیرمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کَتھ کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ، پَتہٕ 5 لَچھ حظ اوس سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ، تَوَے۔ اچھا۔ تَتھ حظ وۄنۍ معٲفی، مطلب، اَتہِ ٲس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مَرٕد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسۍمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسۍمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتِل چھِ ٲسۍمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ چھُ، یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مَرٕد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ کٲنٛسہِ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، نہ، تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مَرٕد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ہاے۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مَرٕد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ وَنہِ حظ پنٛنٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت چھِ گژھِ یہِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ پٮ۪ٹھ دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزہ بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄخاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ حظ چھِ صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ ڈی ایس پی صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبَن، ایس ایچ او صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبَن، ایس ایچ اوَس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو۔ شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگان ہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗرِ چھِ یِمن یِم گژھان۔ تَوے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یہِ حظ ہٮ۪کان پگاہ بیٛاکھ۔ پَرُس اکھ، دۄہس اکھ۔ پگاہ یَتھ کورِ عیالس منٛز پَتہٕ یِہوٚے کھَش۔ اَسہِ یہِ اِنصاف آز اوس اَسہِ پٮ۪ٹھ یِمن کورٮ۪ن ہُنٛد عزت گژھِ۔ عزت گژھِ اِنسانٕے۔ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمۍ سٕے أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹۍمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز۔ برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کَران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمَن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جِناب، تُہۍ چھِو ییٚتکی بسِندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اَکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پَتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَل، اَکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اَکھ روٚٹوُن؟ آ، اَکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، بابتھٕر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدے یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُس، أمۍ حظ کوٚر کُٹھِس نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایے مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ 10 بجہِ۔ 7:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ ہُتہِ نِش۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپورٹ دیُت اَسہِ پُلیٖس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ، وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس حظ پَے ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ اَکھ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے 4۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ نیرمُت۔ خۄدایا رحم۔ لال پھاٹُن۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ، پَتہٕ 5 لَچھ حظ اوس سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ تہِ۔ اچھا۔ تَمہِ ساتہٕ حظ وۄنۍ معٲفی کٔر، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، آز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔریٖندگی چھِ۔ یِمَے دٔریٖندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ أرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔریٖندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، نہ، تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت چھِ گژھِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزٕ بوٚنۍ۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رَکھَے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHO چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگاوہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگاوان کنہِ۔ ژوٗرِ چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنِوِ گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ تِمن کُن بیٛاکھ۔ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمِس أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ۔ ییٚتہِ حظ نہ، بچہٕ حظ چھِ گژھان راتھ سکوٗلس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر۔ یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس۔ ییٚتہِ پُلیٖس ڈِپارٹمٮ۪نٛٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کَران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمَن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جِناب، تُہۍ چھِو ییٚتہِ کی بسِندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اَکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛکہِ سۭتۍ۔ شرٛکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پَتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَلہٕ، اَکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اَکھ روٚٹوُن؟ آ، اَکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمٮ۪نٛٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اَکہِ علاوٕ چھِ بیٚیہِ نیٚہِم نفر تہِ اَسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھِنۍ رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مَرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، تٔمۍ حظ کوٚر کُکُر نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ اَہَن حظ، ترٛایے مےٚ۔ اچھا، صُبحٕچ لَٹہِ۔ اَہَن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ ٹاٹھ ہٮ۪تھ۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄن، سُہ حظ روٚٹ مےٚ ہُتہِ نِش۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپورٹ دیُت اَسہِ۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ أسۍ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اَہَن حظ، آ، أمِس حظ پَے ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ، پَتہٕ 5 لَچھ حظ اوس سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ، تَوَے۔ اچھا۔ تَتھ حظ وۄنۍ معٲفی کٔر، مطلب، تَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس حظ چھُ لال پھاٹُن کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مَرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتِل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھُ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھ ہے روڈ چھِ ییٚتہِ نَسَن۔ اَسہِ چھُ سکوٗل ییٚتٮ۪ن، اَمہِ برونٛٹھ چھِ بَچہِ تہِ گژھان سکوٗل۔ أکِس لگایَن بَچہِ۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ اوس وَنان، اگر مےٚ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شیئر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَسَن وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، نہ، تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَسَن وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ہاے۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَسَن وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ وَنہِ حظ پنٛنٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ پٮ۪ٹھ دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزہ بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہِ گژھان رۄکاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ ہم SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ ہم SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگان ہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمۍ سٕے، أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ۔ نہ، بَچہِ حظ چھِ گژھان رَٹھ سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شیئر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر۔ یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز۔ برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتی بسِندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو ژَل، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس اَتھِ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُتھ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہِ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ ہیوٗ نفر تہِ اَسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھِنۍ رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، تِکیٛازِ سٲنۍ بَچہِ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رکھاین سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدے یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُس، أمِس کوٚر کُٹھِس نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ اَہَن حظ، ترٛایے مےٚ۔ اچھا، صُبحٕچ لَٹہِ۔ اَہَن حظ، آ، اَکھ ہا ژوٚل یَپٲرۍ 10:30 بجہِ۔ اچھا۔ تہٕ بیٛاکھ ہا ژوٚل بۄنہٕ، سُہ حظ روٚٹ مےٚ ہُتہِ نِش۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اَہَن حظ، آ، أمِس چھَنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5 لَچھ حظ اوس سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ۔ اچھا۔ تَتھ حظ مٔنٛگۍ معٲفی، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، آز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگارا۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ شُکریہ۔ بہٕ حظ سر، أمِس پٮ۪ٹھ حظ گژھِ اِنصاف گژھُن۔ أمۍ حظ ترٛوو گُر گاسہٕ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ۔ ہُتِس وول گُرۍ نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف۔ أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ۔ أمِس حظ چھِ ژور کورِ۔ یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪تھ؟ أسۍ چھِ وَنان، اَسہِ پٮ۪ٹھ دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزہ بوٚنۍ۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄخے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکٮ۪س أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران، ہم صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ ہم صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکٮ۪س اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکٮ۪س۔ راتس حظ لگاوہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگاوان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ بیٛاکھ۔ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمۍ سٕے أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ۔ ییٚتہِ حظ نَم بَچہٕ حظ چھِ گژھان رۄخے سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتہِ کی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَلہٕ، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اَکہِ علاوٕ چھِ بیٚیہِ مےٚ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھِنۍ رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس خۄش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، وسیٖم بابتھر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، تٔمِس کوٚر کُکُر ژےٚ اوسُے گاسہٕ، نہ، نہ۔ نہ، ترٛایے مےٚ۔ اچھا، صُبحٕچ لَٹہِ۔ اہن حظ، آ، اَکھ ہا ژوٚل یَپٲرۍ 650۔ اچھا۔ تہٕ بیٛاکھ ہا ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ پُلیٖسَن۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ پُلیٖس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس خۄش کَران۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ خۄش کَرنَس یِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس پَے ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ خَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ، پَتہٕ 5 لَچھ حظ ٲسۍ سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ، تَوَے۔ اچھا۔ تَتھ حظ مٔنٛگۍ معٲفی، مطلب، تَتہِ ٲس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن خۄش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، آز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھُ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ چھُ، یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ خَش۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمَن نفرَن کَرٕہَن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ کٲنٛسہِ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ہاے۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ پٮ۪ٹھ دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزہ بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄکاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس خَش کٔرِتھ وٕنکیٚس۔ شُکریہ۔ اَسہِ چھُ یوت نہٕ تیوٗت۔ مےٚ حظ اوس عیال، پَتہٕ ٲسۍ ژَٹان، بہٕ حظ اوسُس دِوان أمۍ سٕے پٮ۪ٹھ رۄپیہِ 10۔ سُہ اوس کوٚت رۄپیہِ 10 أمۍ سٕے، أمۍ گُرِس۔ اَہَن حظ، ٹوٗرِسٹ ووٗرِسٹ اِنصاف، مےٚ حظ کوٚرُکھ پھَکھ یوٗتاہ۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن، ایس ایچ او صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر۔ یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ، ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹۍمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمٮ۪نٛٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز۔ برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کَران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمَن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جِناب، تُہۍ چھِو ییٚتکی بسِندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اَکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پَتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَل، اَکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اَکھ روٚٹوُن؟ آ، اَکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، پَتہٕ شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمٮ۪نٛٹَس اَتھِ، پُلیٖس چھِ ییٚتہِ موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُتھ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، ایس ایچ او صٲبَس، ڈی ایس پی صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھِنۍ رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، بابتھٕر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدے یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کُٹھِس۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایے مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ 10 بجہِ۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ ہُتہِ نَس۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پَگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پَگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھُنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ اَکھ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5 10 شیٚتھ دوٚپ سُدھرَن، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ تہِ۔ اچھا۔ تَتھ حظ مٔنٛگۍ معٲفی، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، آز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتِل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَسَن، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ۔ تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَسَن۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شیئر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَسَن وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، نہ، تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪تھ؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزٕ بوٚنۍ۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄخے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران، خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگاوہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگاوان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنِوِ گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ تِمن کُن یِہُس اکھ، یِہُس اکھ۔ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمۍ سٕے أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ۔ ییٚتہِ حظ نَم بَچہٕ حظ چھِ گژھان رۄخے سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شیئر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتہِ کی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ تُل اکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛکہِ سۭتۍ۔ شرٛکہِ سۭتۍ کوٚرہَس کھَش۔ بِلکُل، شرٛکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَلہٕ، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ مےٚ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رکھاین سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ترٛوو یہِ گُر ہوٚتُتھ، تٔمۍ حظ کوٚر کُکُر ہیوٗ۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ اَہَن حظ، ترٛایے مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اَہَن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ یہِ 6:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ ہُتہِ نَس۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپورٹ دیُت اَسہِ پُلیٖسَس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَران۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اَہَن حظ، آ، أمِس چھُنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنہِ سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ، پَتہٕ 5 10 شےٚ دۄہ سُدھرَن، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ۔ تَوَے۔ اچھا۔ تَتھ حظ وۄنۍ معٲفی کٔر، مطلب، تَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ چھُ یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگارا۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن، ہاں، شُکریہ، شُکریہ۔ تھٲیِو۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مَرٕد، یِم چھِ واریاہ پریشان ییٚتنَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪تھ؟ أسۍ چھِ وَنان، اَسہِ پٮ۪ٹھ دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھِ نیزہ بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄکاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ ہمسایَن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ ہمسایَن SHO چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ۔ وٕنکیٚس راتس حظ لگان ہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوے حظ پگاہ آسہِ زَنہِ مۄہنِوِ گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمِسٕے گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ اَسہِ چھُ لۄکُٹ لۄکُٹ۔ نہ، بَچہٕ حظ چھِ گژھان رۄکاے سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹۍمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کَران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمَن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جِناب، تُہۍ چھِو ییٚتکی بسِندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَل، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، پَتہٕ شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس اَتھِ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُتھ نَس۔ سکوٗل چھِ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، ییٚمۍ کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسۍمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، وسیٖم باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدے یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کُٹھِس نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایے مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ 11 بجہِ۔ 6:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بُنٕے، سُہ حظ روٚٹ مےٚ پُلیٖسَن۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ پُلیٖس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پَگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پَگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھُنہٕ پَیی أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس سُہ زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آو۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5 لَچھ حظ اوس سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ تہِ۔ اچھا۔ تَمہِ ساتہٕ حظ مٲنۍ معٲفی، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، آز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتِل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش ؤنِتھ۔ اللہ تعالیٰ کٔرِن رحم، پروردگارا رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگارا رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزٕ بوٚنۍ۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄخاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ مےٚ کیٛاہ ژور کورِ، لۄکچہِ لۄکچہِ، یِمَن چھِ راتھ اَسہِ واریاہ۔ چلو۔ چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگاوہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگاوان کنہِ۔ ژوٗرِ چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ بیٛاکھ گرس اکھ، دۄہس اکھ۔ پگاہ یَتھ کورِ عیالَس منٛز پَتہٕ یِہوٚے کھَش۔ اَسہِ یہِ أمِس آز اوس اَسہِ پٮ۪ٹھ یِمن کورٮ۪ن ہُنٛد عزت گژھِ۔ عزت گژھِ اِنسانٕے۔ چلو، شُکریہ۔ اَسہِ چھُ یوٗت نہٕ تیوٗت۔ ژٕ اوسُکھ رۄپیہِ 10 أمِسٕے، أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن، SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ بچہٕ۔ ییٚتہِ حظ نَم بچہٕ حظ چھِ گژھان راتھ سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتہِ کی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَلہٕ، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ نیٚہِو نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھِنۍ رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مَرٕد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمِس کوٚر کُکُر نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایے مےٚ۔ اچھا، صُبحٕچ لٹہِ۔ اہن حظ، آ، اکھ حظ ژوٚل یَپٲرۍ 10 بجہِ۔ 7:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنہٕ، سُہ حظ روٚٹ مےٚ ہُتہِ۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپورٹ دیُت اَسہِ پُلیٖس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَران۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ کھَش کَرنَس یِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھُنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ گٔے 4۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ نیرمُت۔ خۄدایا رحم۔ لال پھاٹُن۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تٲقی کَتھ کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5-10 دۄہ دوٚپ سُدھرَن، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ، تَوَے۔ اچھا۔ تَمہِ ساتہٕ حظ مٔنٛگۍ معٲفی، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔریٖندگی چھِ۔ یِمَے دٔریٖندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔریٖندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھُ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش نِتھ۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمَن نفرَن کَرٕہَن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ کٲنٛسہِ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ہاے۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ وَنہِ حظ پنٛنٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ پٮ۪ٹھ دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزہ بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄخاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبَن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبَن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگان ہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنِوِ گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمۍ سٕے أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ اَسہِ چھُ لۄکُٹ لۄکُٹ۔ اَسہِ چھُ لۄکُٹ لۄکُٹ۔ ییٚتہِ حظ نہ، بَچہٕ چھِ گژھان راتھ سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر۔ یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمٮ۪نٛٹ اوس، خان صٲبُن، یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز۔ برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کَران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمَن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جِناب، تُہۍ چھِو ییٚتکی بسِندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اَکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پَتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَل، اَکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اَکھ روٚٹوُن؟ آ، اَکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس اَتھِ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُتھ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ مےٚ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، تِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، ییٚمۍ کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم۔ تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدے یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُس، أمۍ حظ کوٚر کُٹھِس نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایے مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ 6:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنہٕ، سُہ حظ روٚٹ مےٚ ہُتہِ نِش۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ پُلیٖس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پَگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھان کیٛاہ وٕچھ پَگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھُنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ نیرمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5 لَچھ حظ اوس سُدران، وۄنۍ نہ سُدرے نہٕ یِم کِہیٖنۍ تہِ۔ اچھا۔ تَتھ حظ مٔنٛگۍ معٲفی، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ۔ تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ اَسہِ چھُ سکوٗل ییٚتٮ۪ن، اَمہِ وۄنۍ چھِ بَچہِ تہِ گژھان سکوٗل۔ بہٕ گژھٕ لگاوٕنۍ بَچہِ۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش ؤنِتھ۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شیئر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، نہ، تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت چھِ گژھِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزٕ بوٚنۍ۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہِ گژھان رۄکاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگاوہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگاوان کنہِ۔ ژوٗرِ چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ بیٛاکھ گرس اکھ، دۄہس اکھ۔ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمِس أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ بَچہٕ۔ ییٚتہِ حظ نہ بَچہٕ حظ چھِ گژھان رَٹھ سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شیئر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِنٛدگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتہِ کی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ تُل اکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚرہَس کھَش۔ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَلہٕ، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہِ چھِ پگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ نیٚہِو نفر تہِ اَسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھِنۍ رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہِ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رۄخایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ تُل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کُکُر ہیوٗ۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایے مےٚ۔ اچھا، صُبحٕچ لٹہِ۔ اہن حظ، آ، اکھ حظ تُل یَپٲرۍ یہِ شاٹ ہٮ۪تھ۔ اچھا۔ تہٕ بیٛاکھ حظ تُل بۄن، سُہ حظ روٚٹ مےٚ ہُتہِ نَس۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپورٹ دیُت اَسہِ۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژٕ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِنٛدگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس ٲس پَے ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ اَکھ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنہِ سۭتۍ نیرمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ، پَتہٕ 5-10 شیٚے دۄہ سُدھرَن، وۄنۍ ہسا ترٛٲے نہٕ یِم کِہیٖنۍ۔ اچھا۔ تَتھ حظ مٔنٛگۍ معٲفی، مطلب، تَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِنٛدگی چھِ۔ یِمَے دٔرِنٛدٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِنٛدگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھُ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش نِتھ۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمَن نفرَن کَرٕہَن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ کٲنٛسہِ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن، ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ وَنہِ حظ پنٛنٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ حظ دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزہ بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄکاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکٮ۪س أسۍ چھِ SHO صٲبَس گُزٲرِش کَران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کَران۔ ہم SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ ہم SHOس چھِ أسۍ گُزٲرِش کَران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکٮ۪س اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکٮ۪س۔ راتس حظ لگان ہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ بیٛاکھ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمِسٕے گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ اَسہِ چھُ لۄکُٹ لۄکُٹ۔ نہ، بَچہٕ حظ چھِ گژھان رۄکاے سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، ییٚمہِ ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹۍمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز۔ برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتکی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَل، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس اَتھِ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُتھ نَس۔ سکوٗل چھِ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ ہیوٗ نفر تہِ اَسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، ییٚمۍ کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھِنۍ رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم۔ تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اپور ٲرزال سایڈ، یہِ چھُ یِوان رکھاین سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، وسیٖم باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُس، أمۍ حظ کوٚر کُٹھِس نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایو مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ 11 بجہِ۔ 7:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بُنٕے، سُہ حظ روٚٹ مےٚ ہوٚتِس۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژٕ دیُن؟ أسۍ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کینٛہہ، وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھَنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زارا۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5 لَچھ حظ اوس سُدران، وۄنۍ نہ سُدرے نہٕ یِم کِہیٖنۍ تہِ۔ اچھا۔ تَتھ منٛز معٲفی، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪تھ؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزٕ بوٚنۍ۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄکاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو۔ چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگاوہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگاوان کنہِ۔ ژوٗرِ چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ کِہیٖنۍ۔ پَرُس اکھ، دۄہس اکھ۔ پگاہ یَتھ کورِ عیالَس منٛز پَتہٕ یِہوٚے کھَش۔ اَسہِ یہِ أمِس آز اوس اَسہِ پٮ۪ٹھ یِمن کورٮ۪ن ہُنٛد عزت گژھِ۔ عزت گژھِ اِنسانٕے۔ چلو، شُکریہ۔ اَسہِ چھُ یوٗت نہٕ تیوٗت۔ ژٕ اوسکھ رۄپیہِ 10 أمِسٕے، أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن، SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ بَچہٕ۔ نہ، بَچہٕ حظ چھِ گژھان راتھ سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتہِ کی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚرہَس کھَش۔ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو ژَل، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اَکیلا چھُ مےٚ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، ییٚمۍ کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمِس کوٚر کُکُر ہیوٗ۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ نہ، نہ، ترٛایے مےٚ۔ اچھا، صُبحٕچ لٹہِ۔ اہن حظ، آ، اکھ ہا ژوٚل یَپٲرۍ یہِ شاٹ ہٮ۪تھ۔ اچھا۔ تہٕ بیٛاکھ ہا ژوٚل بۄن، سُہ حظ روٚٹ مےٚ ہُتہِ۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپورٹ دیُت اَسہِ۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ کھَش کَرنَس یِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھُنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ لال پھاٹُن۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ، پَتہٕ 5، 10 دۄہ گوٚو سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ۔ اچھا۔ تَمہِ ساتہٕ حظ وۄنۍ معٲفی کٔر، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس حظ چھُ لال پھاٹُن کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔریٖندگی چھِ۔ یِمَے دٔریٖندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ عٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔریٖندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھُ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمَن نفرَن کَرٕہَن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ کٲنٛسہِ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن، ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪تھ؟ أسۍ چھِ وَنان، اَسہِ حظ دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزہ بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄکاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگان ہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوے حظ پگاہ آسہِ زَنہِ مۄہنِو گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ۔ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ۔ ییٚتہِ حظ، نہ، بَچہٕ حظ چھِ گژھان راتھ سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر۔ یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹۍمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمٮ۪نٛٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِنٛدگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز۔ برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتکی بسِندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَلہٕ، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس اَتھِ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُتھ نَس۔ سکوٗل چھِ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ مےٚ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم۔ تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، بابتھٕر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کھُسِتھ۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایے مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ 6:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنہٕ، سُہ حظ روٚٹ مےٚ ہُتہِ نَس۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ پُلیٖس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژٕ دیُن؟ یہِ حظ وٕچھ پَگاہ بَچَس کھَش کَران۔ بِلکُل، بِلکُل، یہِ دٔرِنٛدگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پَگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھُنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس سُہ زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آو۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5 10 شیٚے دۄہ سُدھرَن، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ، تَوَے۔ اچھا۔ تَتھ حظ وۄنۍ معٲفی کٔر، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِنٛدگی چھِ۔ یِمَے دٔرِنٛدٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِنٛدگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَسَن۔ اَسہِ چھُ سکوٗل ییٚتٮ۪ن، اَمہِ برونٛٹھ چھِ بَچہِ تہِ گژھان سکوٗل۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَسُن۔ اللہ تعالیٰ کٔرِن رحم، پروردگارا رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خدایا۔ قٲتِل۔ پروردگارا رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَسَن وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ہاے۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪تھ؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزٕ بوٚنۍ۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہِ گژھان رۄکاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگان ہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗرِ چھِ یِمن یِم گژھان۔ تَوے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ تِمن کُن یِہُس اکھ، یِہُس اکھ۔ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمِسٕے، أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد۔ اَسہِ چھُ لۄکٕٹ لۄکٕٹ۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَسَن، دٔرِنٛدگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَسَن ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتہِ کی بسِندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ تُل اکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚرہَس کھَش۔ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ درٛاے واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَلہٕ، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُتھ نِش۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہِ چھِ پگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ مےٚ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہِ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رۄخایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ تُل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کُکُر نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایے مےٚ۔ اچھا، صُبحٕچ لٹہِ۔ اہن حظ، آ، اکھ حظ تُل یَپٲرۍ یہِ 11 بجہِ۔ 7:30۔ اچھا۔ تہٕ بیٛاکھ حظ تُل بُنہِ، سُہ حظ روٚٹ مےٚ ہُتہِ۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپورٹ دیُت اَسہِ پُلیٖس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژٕ دیُن؟ أسۍ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِنٛدگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ، وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھُنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آو۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنہِ سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ، پَتہٕ 5-10 دۄہ سُدھرَن، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ، تَوَے۔ اچھا۔ تَتھ حظ مٔنٛگۍ معٲفی، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِنٛدگی چھِ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِنٛدگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھُ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ چھُ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ کٲنٛسہِ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن، ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ یہِ کورِ عیال ہٮ۪تھ؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزہ بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رَکاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکٮ۪س أسۍ چھِ SHO صٲبَس گُزٲرِش کَران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کَران۔ ہمسایَن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ ہمسایَن SHOس چھِ أسۍ گُزٲرِش کَران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکٮ۪س اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ مےٚ کیٛاہ ژور کورِ، لۄکچہِ لۄکچہِ، یِمَن چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پر، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگان ہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوے حظ پگاہ آسہِ زَنہِ مۄہنِو گرس منٛز۔ یہِ حظ ہٮ۪کان پگاہ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن، SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ اَسہِ چھُ لۄکُٹ لۄکُٹ۔ نہ، بَچہٕ حظ چھِ گژھان رَٹھ سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتکی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو ژَل، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس اَتھِ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُتھ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ مےٚ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، ییٚمۍ کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھِ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھِ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسۍمٕتۍ أمِس کھَش کران۔ یِمو چھُ وُچھمُت ییٚتہِ نَس واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، یہِ اوس مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، تٔمۍ حظ کوٚر کُٹھِس نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ اہن حظ، ترٛایے مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اَکھ ہا ژوٚل یَپٲرۍ 6:30۔ اچھا۔ تہٕ بیٛاکھ ہا ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ ہُتہِ۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا، چلو۔ رِپوٹ دیُت اَسہِ پُلیٖسَس۔ اچھا، نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پَگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پَگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھُنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس سُہ زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آو۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ حظ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5 لَچھ حظ اوس سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ تہِ۔ اچھا۔ اَتھ حظ مٔنٛگۍ معٲفی، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسۍمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسۍمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسۍمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش ؤنِتھ۔ اللہ تعالیٰ کٔرِن رحم، پروردگارا رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگارا۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت چھِ گژھِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزٕ بوٚنۍ۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄکاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش، پُلیٖس سٹیشن خان صٲبنِس۔ تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ۔ وٕنکیٚس راتس حظ لگان ہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ پَرُس اکھ، دۄہس اکھ۔ پگاہ ہٮ۪کھ کھۄرَس منٛز پَتہٕ یِہوٚے کھَش۔ اَسہِ یہِ أمِس آز کوٚر اَسہِ پٮ۪ٹھ یِمن کھۄرَن ہُنٛد عزت گژھِ۔ عزت گژھِ اِنسانٕے۔ چلو، شُکریہ۔ اَسہِ چھُ یوٗت نہٕ تیوٗت۔ مےٚ حظ اوس عیال پَتہٕ أتھۍ پٮ۪ٹھ، بہٕ حظ اوسُس دِوان أمۍ سٕے پٮ۪ٹھ رۄپیہِ 10۔ سُہ اوس کوٚت رۄپیہِ 10 أمۍ سٕے، أمۍ گُرِس۔ اَہَن حظ، ٹوٗرِسٹ ووٗرِسٹ اِنصاف، مےٚ حظ کوٚرُکھ کھَش ٹھیٖک۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن، ایس ایچ او صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ بَچہٕ۔ نہ، بَچہٕ حظ چھِ گژھان راتھ سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ، ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتہِ کی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚرہَس کھَش۔ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَلہٕ، اَکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اَکھ روٚٹوُن؟ آ، اَکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ نیٚہِو نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، ایس ایچ او صٲبَس، ڈی ایس پی صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کُٹھِس نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ اَہَن حظ، ترٛایے مےٚ۔ اچھا، صُبحٕچ لَٹہِ۔ اَہَن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ 6:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ ہُتہِ۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژٕ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اَہَن حظ، آ، أمِس چھُنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس یہِ زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آو۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5 لَچھ حظ اوس سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ۔ اچھا۔ تَتھ منٛز معٲفی، مطلب، تَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ۔ آز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خدایا رحم، خدایا رحم، کۭژاہ دٔریٖندگی چھِ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہس تام۔ یہِ چھُ ٲرزالس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔریٖندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھُ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ خدایا۔ پروردگارا۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ کٲنٛسہِ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن، ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ وَنہِ حظ پنٛنٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ یہِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ پٮ۪ٹھ دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزہ بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رَکھاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ ہمسایَن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ ہمسایَن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھےٚ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگاوہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ چلو، شُکریہ۔ سُہ اوس کوٚت رۄپیہِ 10 أمِسٕے أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ اَسہِ چھُ لۄکُٹ لۄکُٹ۔ نہ، بَچہٕ حظ چھِ گژھان رَٹھ سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر۔ یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمٮ۪نٛٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِنٛدگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز۔ برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتکی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ سۭتۍ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پَتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو ژَل، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُتھ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ نیٚہِو نفر تہِ اَسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، ییٚمۍ کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم۔ تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کُٹھِس۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایے مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اکھ حظ ژوٚل یَپٲرۍ 6:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄن، سُہ حظ روٚٹ مےٚ ہُتہِ نَس۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژٕ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِنٛدگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھِ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5 لَچھ حظ اوس سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ تَوَے۔ اچھا۔ اَسہِ حظ وۄنۍ معٲفی کٔر، مطلب، اَسہِ اوس نہٕ زِٹھے وِٹھیو، اَسہِ یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، آز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِنٛدگی چھِ۔ یِمَے دٔرِنٛدٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِنٛدگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش ؤنِتھ۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگارا۔ أمِس کَرٕنۍ گِرفتار، أمِس کَرٕنۍ قانوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَسَن وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ہاے۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪تھ؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزٕ بوٚنۍ۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄکاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگان کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗرِ چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ تِمن کُن یِہُس بیٛاکھ۔ پَرُس اکھ، یِہُس اکھ۔ پگاہ یَتھ کورِ عیالَس منٛز پَتہٕ یِہوٚے کھَش۔ اَسہِ یہِ أمِس آز اوس اَسہِ پٮ۪ٹھ یِمن کورٮ۪ن ہُنٛد عزت گژھِ۔ چلو، شُکریہ۔ اَسہِ چھُ یوٗت نہٕ تیوٗت۔ ژٕ اوسُکھ رۄپیہِ 10 أمِسٕے أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد۔ اَسہِ چھُ لۄکٕٹۍ لۄکٕٹۍ بَچہٕ۔ ییٚتہِ حظ نَم بَچہٕ حظ چھِ گژھان رۄکاے سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتہِ کی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور۔ أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش۔ شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚرہَس کھَش۔ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا، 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 پیوٚو ییٚتہِ نَس پَتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو ژَل، اَکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اَکھ روٚٹوُن؟ آ، اَکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس اَتھِ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران، یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اَکہِ علاوٕ چھِ بیٚیہِ نیٚہِم نفر تہِ اَسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رۄخایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ترٛوو یہِ گُر ہوٚتُس، أمۍ حظ کوٚر کُٹھِس نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایے مےٚ۔ اچھا، صُبحٕچ لَٹہِ۔ اہن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ 7:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ ہُتہِ۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یَژھان ژٕ دیُن؟ یہِ حظ وٕچھ پَگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِنٛدگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ، وٕچھ پَگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھُنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس یہِ بابا۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ نیرمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ کوٚر یِتھَے پٲٹھۍ پَتہٕ پونٛسہٕ 10 شیٚتھ دوٚپ سُدرَن، وۄنۍ نہ سُدرے نہٕ یِم کِہیٖنۍ، تَوَے۔ اچھا۔ تَتھ منٛز معٲفی پَے، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِنٛدگی چھِ۔ یِمَے دٔرِنٛدٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِنٛدگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھُ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگار رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ کٲنٛسہِ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ یہِ کورِ عیال ہٮ۪تھ؟ أسۍ چھِ وَنان۔ ایس ایچ او صٲبَس گُزٲرِش۔ أسۍ چھِ ایس ایچ او صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ ڈی ایس پی صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبُن ایس ایچ او صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن ایس ایچ اوَس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھےٚ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ مےٚ کیٛاہ ژور کورِ، لۄکچہِ لۄکچہِ، یِمَن چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران ایس ایچ او صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگان ہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ چلو، شُکریہ۔ ژٕ اوسکھ رۄپیہِ 10 أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن ایس ایچ او صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھِ لۄکُٹ لۄکُٹ۔ اَسہِ چھِ لۄکُٹ لۄکُٹ۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹۍمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتکی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو ژَل، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس منٛز۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اَکہِ علاوٕ چھِ بیٚیہِ ہیوٗ نفر تہِ اَسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، ایس ایچ او صٲبَس، ڈی ایس پی صٲبَس، اَتھ وٕچھِو سا، ییٚمۍ کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھِنۍ رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم۔ تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُس، أمۍ حظ کوٚر کُٹھِس۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایو مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اکھ حظ ژوٚل یَپٲرۍ 6:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ ہُتہِ نَس۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗوا سُہ؟ نہ، یہِ نہٕ پُلیٖس۔ اچھا، اچھا، چلو۔ رِپوٹ دیُت اَسہِ پُلیٖسَس۔ اچھا، نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژٕ دیُن؟ أسۍ حظ وٕچھ پگاہ بَچَس کَتھ کَران۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کینٛہہ، وٕچھ پگاہ کَتھ کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس حظ پَے ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ نیرمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5 لَچھ حظ اوس سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ تہِ۔ اچھا۔ اَسہِ حظ وۄنۍ معٲفی، مطلب، اَسہِ ٲس نہٕ زِٹھے وِٹھے، اَسہِ یِم سُدھرے۔ تٔمِس حظ چھُ لال پھاٹُن کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، آز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ اوس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش۔ اللہ تعالیٰ کٔرِن رحم، پروردگارا رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگارا رحم۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ کٲنٛسہِ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ہاے۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزا بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہِ گژھان رۄکاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگان کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ تِمن کُن یِتھ۔ پَرُس اکھ، برٛونٛہہ اکھ۔ پگاہ یَتھ کورِ عیالَس منٛز پَتہٕ یِہوٚے کھَش۔ اَسہِ یہِ اِنصاف۔ آز گوٚژھ اَسہِ پٮ۪ٹھ یِمن کورٮ۪ن ہُنٛد اِنصاف گژھُن۔ چلو، شُکریہ۔ اَسہِ چھُ یوٗت نہٕ تیوٗت۔ مےٚ حظ اوس عیال، پَتہٕ ٲسۍ کَٹان، بہٕ حظ اوسُس دِوان أمۍ سٕے پٮ۪ٹھ رۄپیہِ۔ ژٕ اوسُکھ رۄپیہِ 10 أمۍ سٕے أمۍ گُرِس۔ اَہَن حظ، ٹوٗرِسٹ ووٗرِسٹ اِنصاف، مےٚ حظ کوٚرُکھ پھَکھ سۭتۍ۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن، ایس ایچ او صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ بَچہٕ۔ نہ، بَچہٕ حظ چھِ گژھان راتھ سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھِ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمٮ۪نٛٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتہِ کی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚرہَس کھَش۔ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُرا گِرا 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 پیوٚو ییٚتہِ نَس پَتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو ژَل، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمٮ۪نٛٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ مےٚ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، ایس ایچ او صٲبَس، ڈی ایس پی صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کُٹھِس نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ اَہَن حظ، ترٛایے مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اَہَن حظ، آ، اَکھ حظ ژوٚل یَپٲرۍ 11 بجہِ۔ 6:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ ہُتہِ۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اَہَن حظ، آ، أمِس چھُنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ نیرمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ کوٚر یِتھَے پٲٹھۍ پَتہٕ پانٛژھ 10 دۄہ گوٚو سُدھران، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ تہِ۔ اچھا۔ تَتھ حظ مٔنٛگۍ معٲفی، مطلب، تَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس حظ چھُ لال پھاٹُن کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، اَز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتِل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بچس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نسن، تہٕ تِم ہسا ہٮ۪کن پگاہ انسانس تہِ مٲرِتھ۔ تہٕ اتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یتھے روڈ چھِ ییٚتہِ نسن۔ نہ، اتھ کیٛاہ فٲصلہٕ؟ اتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ اللہ تعالیٰ کٔرِن رحم، پروردگار رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ خدایا۔ پروردگارا۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قانوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تہٕ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَسن وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ کٲنٛسہِ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪تھ؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزہ بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رۄخاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کَران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کَران۔ ہم صٲبَن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ ہم صٲبَن SHO چھِ أسۍ گُزٲرِش کَران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگاوہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنِو گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ بیٛاکھ گرس اکھ، دۄہس اکھ۔ پگاہ یَتھ کورِ عیالس منٛز پَتہٕ یِہوٚے کھَش۔ اَسہِ یہِ اِنصاف۔ آز گوٚژھ اَسہِ پٮ۪ٹھ یِمن کورٮ۪ن ہُنٛد عزت گژھُن۔ عزت گژھِ کَرٕنۍ۔ چلو، شُکریہ۔ اَسہِ چھُ یوٗت نہٕ تیوٗت۔ ژٕ اوسُکھ رۄپیہِ 10 أمِس أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر۔ یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتکی بسِندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَل، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ أتھۍ موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اَکہِ علاوٕ چھِ بیٚیہِ ہِوۍ نفر تہِ اَسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، ییٚمۍ کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رۄخایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کھُسُتھ۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایو مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اکھ حظ ژوٚل یَپٲرۍ 6:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بۄنٕے، سُہ حظ روٚٹ مےٚ ہُتہِ نَس۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژٕ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَران۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس پَے ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زارا۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آو۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5 لَچھ حظ اوس سُدران، وۄنۍ نہ سُدرے نہٕ یِم کِہیٖنۍ۔ اچھا۔ تَتھ حظ وۄنۍ معٲفی پٔے، مطلب، اَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدرے۔ تٔمِس ساتہٕ لال پھاٹُن کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، آز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ چھُ، بہٕ اوسُس وَنان، اگر نہٕ اِنسان تہِ لَگہِ، بہٕ ہسا ہٮ۪کہٕ اِنسانَس تہِ کھَش۔ اللہ تعالیٰ کٔرِن رحم، پروردگارا رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگارا۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ کٲنٛسہِ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ تھٲیِو۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مَرٕد، یِم چھِ واریاہ پریشان ییٚتنَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪تھ؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نےٚ زبٲنۍ۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہِ گژھان رۄخاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت نہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ ہمسایَن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ ہمسایَن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہٕ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ چلو، چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پر یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگان کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یِم حظ ہٮ۪کان پگاہ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمِسٕے أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد عیال۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ بَچہٕ۔ ییٚتہِ حظ نَم بَچہٕ حظ چھِ گژھان رۄخاے سکوٗلَس۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر، یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتہِ کی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛایے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚرہَس کھَش۔ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو ژَل، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ نَس موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اکیلا چھُ بیٚیہِ مےٚ ہیوٗ نفر تہِ آسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، یِم کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھِنۍ رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رکھاین سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ بابتھٕر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ترٛوو یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کُٹھِس نِش۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایے مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ۔ اَکھ حظ ژوٚل یَپٲرۍ 10 بجہِ۔ 7:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بُنٕے، سُہ حظ روٚٹ مےٚ پُلیٖسَن۔ بِلکُل۔ تہٕ یُس سُہ روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپوٹ دیُت اَسہِ پُلیٖس۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یَژھان ژٕ دیُن؟ یہِ حظ وٕچھ پَگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پَگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس چھَنہٕ پَیی ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس یہِ زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ آ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ حظ گٔے ژور۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت۔ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خۄدایا رحم۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ کوٚر یِتھَے پٲٹھۍ پَتہٕ 5-10 دۄہ دوٚپ سُدھرَن، وۄنۍ نہ سُدھرے نہٕ یِم کِہیٖنۍ۔ اچھا۔ تَتھ حظ مٔنٛگۍ معٲفی، مطلب، تَتہِ اوس نہٕ زِٹھے وِٹھے، اَز یِم سُدھرے۔ تٔمِس آسہِ لال پھاٹُن، کھَش کوٚرمُت گُرِس برابر یِتھَے کٔنۍ، آز کوٚر یِمو۔ بیٚیہِ اوس تٔمِس، مطلب، 70 جایہِ لانٛژ بوٚرمُت گُرِس، ٲسہٕ کِنۍ کوٚرمُت لانٛژ نٮ۪بر۔ خۄدایا رحم، خۄدایا رحم، کۭژاہ دٔرِندگی چھِ۔ یِمَے دٔرِندٕ۔ ناظریٖن، تُہۍ وٕچھِو، گُر چھُ ییٚتہِ نَس وٕنکیٚنَس مٲرِتھ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ تہِ۔ تُہۍ وٕچھِو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر، تاکہِ یہِ واتہِ ضلعہٕ انتظامیہَس تام۔ یہِ چھُ ٲرزالَس منٛز واقع۔ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚنَس جمع، تہٕ واریاہ، مطلب، دٔرِندگی چھِ یہِ کہِ گُر چھِ ٲسمٕتۍ ماران زٕ شخص۔ مطلب، کوٗتاہ بے بس چھِ ٲسمٕتۍ یِم۔ تُہۍ وٕچھِو، کیٛاہ چھُ کوٚرمُت، قٲتلانہ، قٲتل چھِ ٲسمٕتۍ یِم برابر۔ یِہُنٛد وَنُن چھُ کہِ اگر ہسا ییٚتہِ چھِ اَسہِ سکوٗل، خۄدا رٔچھِن، پگاہ گوٚژھ نہٕ کٲنٛسہِ بَچَس پٮ۪ٹھ حملہٕ گژھُن۔ یِمو دۄیو شخصو یہِ گُر مور ییٚتہِ نَس، تہٕ تِم ہسا ہٮ۪کَن پگاہ اِنسانَس تہِ مٲرِتھ، تہٕ اَتھ پٮ۪ٹھ ہسا گٔژھ گژھٕنۍ جلد سے جلد کاروٲیی۔ بِلکُل، یَتھَے روڈ چھِ ییٚتہِ نَس۔ نہ، اَتھ کیٛاہ فٲصلہٕ؟ اَتھ گژھِ گژھُن قونوٗنی کاروٲیی۔ یہِ چھُ اللہ تعالیٰ کٔرِن رحم، پروردگارا رحم۔ حقیٖقت چھِ۔ یہِ چھا یوٗتاہ جٲہِل؟ آ۔ خۄدایا۔ قٲتِل۔ پروردگارا۔ أمِس کٔرِن گِرفتار، أمِس کٔرِن قونوٗنی کاروٲیی۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون مہربٲنی کٔرِتھ یہِ ویٖڈیو شِیر، تاکہِ یَتھ پٮ۪ٹھ گژھِ ہا تحقیٖقات تہٕ یِمن نفرن کرہن گِرفتار۔ تُہۍ وٕچھِو وٕنکیٚنَس کوٗتاہ پبلِک چھُ، واریاہ روٗد تہِ چھُ پٮ۪وان، اَمہِ باوجوٗد چھِ زَنہِ مرد ییٚتہِ نَس وٕنکیٚنَس جمع۔ چلو، بیٚیہِ ما چھُ وَنُن کینٛہہ کٲنٛسہِ؟ کیٛازِ؟ نہ، خوٗن نہ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ، خوٗن ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ۔ نہ، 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 تھاو وۄنۍ لیڈیٖز، لیڈیٖز۔ ہاں؟ کیٛاہ دٔلیٖل؟ تُہۍ وٕچھِو، زَنہِ مرد چھِ ییٚتہِ نَس وٕنکیٚس کران۔ چلو، شُکریہ۔ ناظریٖن۔ ہاں، شُکریہ، شُکریہ۔ ناظریٖن، تُہۍ چھِو وٕچھان وٕنکیٚنَس یہِ زَنہِ مرد، یِم چھِ واریاہ پریشان ییٚتہِ نَس وٕنکیٚنَس۔ چلو، شُکریہ۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ، اَکہِ اَکہِ۔ أمۍ حظ ترٛوو گُر گاسہٕ کھیٚنہِ، ہُتِس وول گُر نۄختہٕ، نۄختہٕ گوٚو گُرِس یَلہٕ۔ اگر حظ أمِس نۄقصان کَرن کینٛہہ، یہِ ؤنِو سانٮ۪ن بَچَن۔ أسۍ چھِ منٛگان اِنصاف، أسۍ چھِ منٛگان اِنصاف۔ أمِس حظ چھِ ژور کورِ، أمِس حظ چھِ ژور کورِ، یہِ کوٚت حظ گژھِ کورِ عیال ہٮ۪کان؟ أسۍ چھِ وَنان، اَسہِ ما دِیِو اِنصاف۔ تیٚلہِ کٔمِس پٮ۪ٹھ گژھِ اِنصاف؟ یہِ حظ چھُ نیزہ بوے۔ پَگاہ حظ ہٮ۪کَن یِم بَچَس تہِ مٲرِتھ۔ اَسہِ حظ چھِ بَچہٕ گژھان رَکھاے سکوٗلَس۔ پَگاہ حظ ہٮ۪کَن یِم تَتہِ تٔمِس بَچَس تہِ مٲرِتھ۔ ییٚلہِ نہٕ حظ وٕنکیٚس أسۍ چھِ SHO صٲبَس گُزٲرِش کران، یوٗت تہٕ تیوٗت کٔرِو اَسہِ پٮ۪ٹھ رحم۔ DSP صٲبَس چھِ أسۍ گُزٲرِش کران۔ خان صٲبُن SHO صٲبَس۔ اَکہِ اَکہِ ؤنِو، اَکہِ اَکہِ۔ خان صٲبُن SHOس چھِ أسۍ گُزٲرِش کران، اَسہِ پٮ۪ٹھ کٔرِن اِنصاف۔ اگر نہ حظ وٕنکیٚس اَسہِ پٮ۪ٹھ اِنصاف گژھِ، أسۍ حظ وَسو بۄن کُن، اَسہِ کٔرِو حظ مہربٲنی سون اِنصاف کٔرِو۔ أمِس حظ چھِ ژور کورِ، یِمَن پٮ۪ٹھ کٔرِو اِنصاف۔ چلو، شُکریہ۔ ییٚکیٛاہ ژور کورِ، لۄکچہِ لۄکچہِ، یِمَن چھِ رَژھ آسان۔ چلو۔ چلو، اللہ تعالیٰ کٔرِنَکھ حفاظت۔ چلو، شُکریہ۔ ناظریٖن، یِم چھِ کران SHO صٲبَس، ظہوٗر صٲبَس کران گُزٲرِش پُلیٖس سٹیشن خان صٲبنِس، تہٕ اَسہِ پٮ۪ٹھ ہسا گژھِ گژھُن اِنصاف۔ اِنشاء اللہ گژھِ تہِ اِنصاف۔ پُلیٖس ڈِپارٹمنٹ ووت یوٚتَتھ، تِمو کٔر کاروٲیی، تِمو تہِ ووٚن باضٲبطہٕ طور پٲٹھۍ، یہِ ہسا چھُ قٲتلانہ حملہٕ، یہِ ہسا چھُ گُرِس کھَش کٔرِتھ وٕنکیٚس۔ راتس حظ لگان ہا کنہِ۔ یِم چھِ یوکُن نیران، ہوکُن چھِ یِمن لگان کنہِ۔ ژوٗر چھِ یِمن یِم گژھان۔ تَوَے حظ پگاہ آسہِ زَنہِ مۄہنی گرس منٛز۔ یہِ حظ ہٮ۪کان پگاہ بیٛاکھ چلو، شُکریہ۔ ژٕ اوسُکھ رۄپیہِ 10 أمِسٕے، أمۍ گُرِس۔ چلو، خۄدا کَرِ سہلٕے۔ چلو، اِنشاء اللہ گژھِ یَتھ اِنصاف۔ مگر أسۍ حظ چھِ خان صٲبُن، SHO صٲبَس کران گُزٲرِش، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، اَسہِ پٮ۪ٹھ کٔرِنۍ اِنصاف، غریٖبَن ہُنٛد علاج۔ مےٚ حظ چھُ لۄکُٹ لۄکُٹ۔ آ، اَسہِ چھُ لۄکُٹ لۄکُٹ۔ چلو، رۄب کٔرِنَکھ سہل۔ چلو، چلو۔ ناظریٖن، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیون یہِ ویٖڈیو شِیر۔ یِم چھِ وٕنکیٚنَس واریاہ پریشان۔ قٲتلانہ حملہ چھُ اوسمُت یہِ، مطلب، یہِ گُر۔ یِمن ہُنٛد وَنُن چھُ کہِ یَپٲرۍ چھِ بَچہٕ آسان، یَپٲرۍ چھِ یَتھ ییٚتٮ۪تھ نزدیٖکٕے اَسہِ سکوٗل اَکھ تہِ۔ خۄدا نخواستہٕ یہِ گوٚژھ نہٕ پَگاہ کٲنٛسہِ بَچَس یا بٔڑِس اِنسانَس تہِ مارُن، ییٚمۍ گُر مور، سُہ وٕچھِ نہٕ اِنسانَس تہِ کینٛہہ۔ چلو، شُکریہ۔ پُلیٖس نِش۔ ناظریٖن محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚنَس چھِ أسۍ ٲرزال پٮ۪ٹھٕ۔ تُہۍ چھِو وٕچھان وٕنکیٚنَس، یہِ چھِ ییٚمہِ سڑکہِ اَپور چھِ ٲرزال یِوان تہٕ یہِ چھِ رٲکھایہِ ہُنٛد سایڈ یِوان۔ وَنٕنۍ چھَم یہِ کَتھ کہِ دُکھد خبر چھِ وٕنکیٚنَس کہِ ییٚتہِ ٲرزالَس منٛز، یہِ چھِ رٲکھایہِ ہُنٛد سایڈ، ہُہ اَپٲرِم سایڈ چھِ یِوان ٲرزالَس تحت۔ تہٕ ییٚتہِ چھِ صُبحَس نفر زٕ رٔٹۍمٕتۍ گُر ماران۔ یِمو چھُ اوسمُت ترٛوومُت یہِ گاسہٕ کھٮ۪نہٕ خٲطرٕ نٮ۪بر کُنَتھ باغَس منٛز۔ تہٕ اَتہِ چھِ ٲسمٕتۍ یِم زٕ نفر گُر ماران۔ تہٕ أمِس چھِ باضٲبطہٕ پٲٹھۍ کھَش کٔرِتھ۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان تصویٖرَن منٛز، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ، مگر باضٲبطہٕ پُلیٖسَن تہِ کوٚر ویرِفاے وٕنکیٚنَس ییٚتہِ۔ پُلیٖس ڈِپارٹمنٹ اوس، خان صٲبُن یِم کینٛہہ اہلکار ٲسۍ یوٚتَتھ آمٕتۍ پُلیٖسٕکۍ۔ تُہۍ وٕچھِو کوٗتاہ پبلِک چھِ ییٚتہِ نَس، دٔرِندگی کۭژاہ چھِ ٲسمٕژ، گُرِس چھُ کھَش کوٚرمُت ییٚتہِ نَس ٲرزالَس منٛز، برابر چھِ أمِس ۂٹِس کھَش کٔرِتھ، شرٛاکہِ سۭتۍ چھِ ٲسمٕتۍ أمِس کھَش کران۔ واریاہ پبلِک چھِ ییٚتہِ، یِمن نِش تہِ زانہٕ بہٕ کیٛاہ دٔلیٖل تہٕ کر گوٚو یہِ واقعہ، کر گوٚو یہِ مسلہٕ۔ تہٕ تُہۍ ؤنِو جناب، تُہۍ چھِو ییٚتہِ کی بسندر، کیٛاہ دٔلیٖل گٔے یہِ، کیٛاہ واقعہ گوٚو؟ اَسہِ اوٚن گُر گرِ تھپھ کٔرِتھ، اَسہِ اوس ترٛاوُن یور گاسہٕ کھٮ۪نہٕ خٲطرٕ۔ بِلکُل۔ اَسہِ ژوٚل اکھ گُر ہور، أسۍ درٛاے تٔمِس نِش، یہِ گُر تھوٚو اَسہِ ییٚتہِ نَس۔ زٕ نفر آے چھُرِ ہٮ۪تھ، تِمو کوٚر أمِس کھَش شرٛاکہِ سۭتۍ۔ شرٛاکہِ سۭتۍ کوٚر حظ کھَش؟ بِلکُل، شرٛاکہِ۔ پروردگارا رحم۔ أسۍ آے ہُتہِ پٮ۪ٹھ دَوِ واپس، گُر آو گِرا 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 گِرا، پیوٚو ییٚتہِ نَس پتھر۔ أسۍ گٔے ڈان ڈان، نفر روٚٹ اَسہِ، سُہ گوٚو تَل، اکھ گوٚو یَپٲرۍ کِنۍ چھُرِ ہٮ۪تھ ژَلنَس۔ اکھ روٚٹوُن؟ آ، اکھ روٚٹ۔ چلو، ٹھیٖک۔ آ، شناخت کٔر اَسہِ، تہٕ ناو دیُت اَسہِ، مطلب، پُلیٖس ڈِپارٹمنٹَس سۭتۍ، پُلیٖس چھِ ییٚتہِ موقعس پٮ۪ٹھ موٗجوٗد۔ بِلکُل۔ أسۍ چھِ گُزٲرِش کران یہِ چیٖز، اَسہِ چھُ سکوٗل بَچَن ہُنٛد ییٚتہِ نَس۔ سکوٗل چھُ بِلکُل ییٚتہِ نَس۔ سکوٗل چھُ اَسہِ ییٚتہِ نَس۔ بَچہٕ چھِ پَگاہ پَکان کہِ یَپٲرۍ کِنۍ سکوٗل، یا مطلب اَکہِ علاوٕ چھِ بیٚیہِ ہیوٗ نفر تہِ اَسہِ۔ بِلکُل۔ یِم رَٹَن مےٚ تہِ، یِم کَرَن پَگاہ مےٚ تہِ کھَش۔ بہٕ چھُس اپیٖل کران گورنر صٲبَس، SHO صٲبَس، DSP صٲبَس، اَتھ وٕچھِو سا، ییٚمۍ کیٛازِ مور یہِ۔ باضٲبطہٕ گوٚژھ اَتھ تحقیٖقات گژھُن، یِم اہلکار گٔژھۍ یِن رَٹنہٕ یِنۍ۔ اَسہِ گوٚژھ اِنصاف میلُن، کیٛازِ سٲنۍ بَچہٕ چھِ یَپٲرۍ سکوٗل گژھان۔ بِلکُل۔ آ، اَسہِ گوٚژھ اِنصاف میلُن اَتہِ نَس۔ پروردگارا رحم، تُہۍ چھِو وٕچھان تصویٖرن منٛز، گُر چھُ وٕنکیٚنَس ییٚتہِ، أمۍ سُنٛد ہوٚٹ ہٮ۪کہٕ نہٕ بہٕ ہٲیِتھ کینٛہہ۔ یہِ چھُ یِوان سڑکہِ اَپور ٲرزال سایڈ، یہِ چھُ یِوان رٲکھایِن سایڈ۔ زٕ شخص چھِ آمٕتۍ، یِمو چھُ اوسمُت صُبحَس ترٛوومُت یہِ گُر گاسہٕ کھٮ۪نہٕ خٲطرٕ، تہٕ زٕ شخص چھِ آمٕتۍ، تِم چھِ ٲسمٕتۍ أمِس کھَش کران۔ یِمو چھُ وٕچھمُت ییٚتہِ نَس، واریاہ نفر چھِ ییٚتہِ، زَنہِ مرد واریاہ چھِ ییٚتہِ نَس وٕنکیٚنَس۔ تُہۍ وٕچھِو، یہِ گُر کُہُنٛد چھُ ایٚکچُؤلی؟ وسیٖم بٹ، مےٚ باب سر، وسیٖم۔ اچھا، سُہ کَتہِ چھُ پانہٕ؟ وسیٖم صٲب، کیٛاہ دٔلیٖل گٔے؟ کیٛاہ مسلہٕ سپدیو یہِ؟ مےٚ ژوٚل یہِ گُر ہوٚتُتھ، أمۍ حظ کوٚر کُٹھِس۔ ژےٚ اوسُے گاسہٕ، نہ، نہ۔ أمۍ حظ ترٛایو مےٚ۔ اچھا، صُبحٲچ لَٹہِ۔ اہن حظ، آ، اکھ حظ ژوٚل یَپٲرۍ 6:30۔ اچھا۔ تہٕ بیٛاکھ حظ ژوٚل بُنٕے، سُہ حظ روٚٹ مےٚ ہُتہِ۔ بِلکُل۔ تہٕ یُس روٚٹُکھ، سُہ روٚٹا پُلیٖسَن، نیوٗا سُہ؟ نہ، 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 پُلیٖس۔ اچھا، اچھا۔ چلو۔ رِپورٹ دیُت اَسہِ۔ اچھا۔ نہ، پُلیٖس چھِ وٕنکیٚنَس ییٚتہِ موٗجوٗد، أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار خان صٲبنٕکۍ پُلیٖسٕکۍ۔ تہٕ کیٛاہ میسیج چھُ یژھان ژےٚ دیُن؟ یہِ حظ وٕچھ پگاہ بَچَس کھَش کَرُن۔ بِلکُل، بِلکُل، یہِ دٔرِندگی چھِ، خۄدایا رحم۔ گژھٕنۍ کیٛاہ وٕچھ پگاہ کھَش کَرنَس تِمَن۔ أمِس آسہِ ہے یہِ کٕنُن یہِ۔ اہن حظ، آ، أمِس پَے ٲس أمِس کیٛاہ گژھِ کَرُن۔ یہِ حظ اوس نیران مے مارنَس زیادٕ۔ خۄدایا رحم، خۄدایا رحم۔ اَمہِ برٛونٛہہ تہِ اکھ۔ تَنہٕ کوٗتاہ کال گوٚو؟ تَنہٕ گٔے 4۔ تٔمِس تہِ اوس یِتھَے کٔنۍ کھَش کوٚرمُت؟ سُہ حظ اوس کَنیو سۭتۍ مورمُت۔ خدایا رحم۔ لال پھاٹُن۔ تہٕ تَمہِ ساتہٕ گوٚو نا پَتہٕ تَتھ تحقیٖقات کینٛہہ؟ نہ، تَمہِ ساتہٕ کوٚر یِتھَے پٲٹھۍ، پَتہٕ 5-10 دۄہ سُدھران، وۄنۍ نہ سُدھریو نہٕ یِم کِہیٖنۍ۔ اچھا۔